دِل عطا۔ اسہِ سوزُکھ شفا خانۂ محمد رسول اللہ۔ ربا سوز سانٮ۪ن بدنن تہِ شفا۔ یِم جماعتس منٛز بٮ۪مار، یِمن تہِ سوز شفا، یِمن تہِ شفایہِ کامل عطا، یِمن تہِ شفایہِ عاجل عطا۔ پروردگارا، یس ژٕ رٲضۍ چھُکھ، اسہِ ہاو تُکُن وتھ، یس ژٕ تہٕ چون محبوب ناراض، تمِچ رٹ پتھ۔ پروردگارا، کل امتانِ محمدس مغفرت، ییٚمہِ علاقہٕ کٮ۪ن، ییٚمہِ گامہٕ کٮ۪ن امواتن مغفرت، ییٚمہِ جماعت کٮ۪ن امواتن مغفرت، ییٚمہِ علاقہٕ کٮ۪ن امواتن مغفرت، سانٮ۪ن امواتن مغفرت، حق ہمساین مغفرت، رشتہٕ دارن آشناون مغفرت، پیٖرِ مرشدن مغفرت، کریما یِم پرُس ٲسۍ تِمن مغفرت، بالخصوص کر پروردگارا مولانا مشتاق احمد خانس مغفرت، کریما تٔمۍ سٕنٛدۍ درجات کر بلند، پروردگارا اگر بہٕ وٕنکیٚنس یتھ مقامس پٮ۪ٹھ ووتُس، بذریعہ مولانا مشتاق احمد خان صٲب، پروردگارا تٔمۍ سٕنٛدۍ درجات بلند، پروردگارا تٔمۍ سٕنٛدۍ درجات بلند، پروردگارا تٔمۍ سُنٛد روح تھاو مےٚ پٮ۪ٹھ مہربان، کریما تٔمۍ سُنٛد روح تھاو مےٚ پٮ۪ٹھ مہربان، پروردگارا تمام امواتن مغفرت، پروردگارا تِہنٛز قبر پُرنوٗر، جنت المأویٰ کَرُکھ عطا، جنت الفردوس کَرُکھ عطا، کریما کروٹ کروٹ کَرُکھ جنت عطا، لرِ لرِ کَرُکھ جنت عطا، پروردگارا لرِ لرِ کَرُکھ جنت عطا، پروردگارا یِم چانہِ وتہِ منٛز شہید گٔے، تِہنٛدۍ درجات کر بلند۔ یِم مُلکہِ کشمیرس منٛز چانہِ وتہِ منٛز پنُن جان دیُت، پنُن زُو کوٚر قربان۔ پروردگارا زن گٔے تِہنٛز شہادت نصیب۔ آ مُلکہِ کشمیرس تہِ آزٲدی ہُنٛد بہار، فلسطینس تہِ آزٲدی ہُنٛد بہار، غزہس تہِ آزٲدی ہُنٛد بہار، حماسس تہِ آزٲدی ہُنٛد بہار۔ پروردگارا کرٛٮ۪ہن ما چھِ پٮ۪وان ؤسِتھ ییٚلہِ تِمن فلسطین کٮ۪ن مُسلمانن کُن نظر پٮ۪وان۔ پروردگار، از کرُن سون قبلہ اول مسجد اقصی آزاد۔ پروردگار، مسجد اقصی آزاد۔ پروردگار، بیٚیہِ کر تمام موتاہن مغفرت۔ واتناو سانہِ طرفہٕ ثوابس سورۃ الفاتحہ۔ اللهم صل۔